چھِ أسۍ وَنان کہِ تِم یِم جنتس منٛز داخل گژھن. ساروی کھۄتہٕ برونٛٹھ پیغمبرو منٛز یُس ساروی کھۄتہٕ گۄڈٕ گژھِ داخل سُہ چھُ محمد رسول اللہ. اور اُمتو منٛز یۄس گۄڈنِچ اُمت داخل گژھِ تِم کَم چھِ اُمتی یِم آسن محمد رسول اللہ. رسول اللہ صلی اللہ علیہ وسلم نحن الآخرون السابقون, أسۍ چھِ ٲخری اور بیٚیہِ آسو أسۍ پگاہ سبقت مِلو چھِ أسۍ ٲخری بیٚیہِ آسو أسۍ کیاہ سبقت مِلو. چھُنہ کُنہِ ساتہٕ گژھان سکوٗلس منٛز تہِ یُتھُے ایٚسمبلی کران چھِ اَتہِ چھِ آسان سٲری لاینہِ منٛز, اَتہِ چھِ وَنان ٹیٖچر ؤتھِو پٔتھۍ کِنۍ نیٖرِو, چھُنہ کُنہِ ساتہٕ أسۍ کیاہ کران گُزتی ؤنۍتو یہِ سَمجھنہٕ خٲطرٕ سَمجھ. رسول اللہ صلی اللہ علیہ وسلم أسۍ آیہِ ٲخری لیکِن جنتس منٛز گژھو أسۍ کیاہ ساروی برونٛٹھ دٲخل. گوٚو پیغمبرو منٛز کُس گژھِ ساروی کھۄتہٕ دٲخل؟ محمد رسول اللہ صلی اللہ علیہ وسلم. اور اُمتو منٛز اُمت محمد صلی اللہ علیہ وسلم. اور جنتُک دروازس ییٚلہِ دستخ دِن رسول اللہ صلی اللہ علیہ وسلم تورٕ یی وَننہٕ تُہۍ کَم چھِو, فرماوُن بہٕ چھُس محمد صلی اللہ علیہ وسلم, وَننہٕ یی کہِ تۄہے خٲطرٕ اوس اَسہِ آمُت وَننہٕ کہِ کھُلاوُن.